نہ خدائی کرنا امیوک شاقید مداد مقصد تاکہ اس بنا اداد دار محمد رسول اللہ صلی اللہ علیہ وسلم تکیاج پروردگار یادمین اساس کائنات اس میں ظاہر کریں امسی رسول خدای صلی اللہ علیہ وسلم دب اللہ علیہ کلمہ خلق تو دنیا سوال کرنس تلا زور بان ونو سوال کرنس من رب ون سا چون خدا کس ون چون رب کس ٹھیک آلو ربی اللہ میون رب اس ذاتی پاکی حضرت اللہ چل شان ہو یہ خدا مون توحید اظہار کر ون گی یل ترا ٹھیک مون خدا ملک دپان نانا توحید محلس پہ نا ون یل ترا ون ویم سوال come on.
خنی آسی کھڑا چون تو میون آقای نامدار احمد مصطفیٰ جناب محمد رسول اللہ ولا ربنا ولا پارٹی بازی کر ولا ربنا ولا جماعت سازی کر ولا ربنا ولا میون دعوت فکر مار مگر کاروان اسلامی جموں کشمیر یہی دعوت دیوان صدر دامان محمد رسول اللہ جوانو جوانی ہا چھئی جوانو جوانی ہا چھئی مگر ونکس چھئی صبح ماس قبر من بزرگو ونکس ہا چوک زند ونکس چوک زند صبح ماس قبر من مگر یلی قبر من خاونی روی جنابی محمد عربی صلی اللہ علیہ وسلم پت پرسنے سوال ون امس متعلق کیا سو دنیا مز ون حتا اگر مے ہو گنہگار آس بد بس بہس مشید پت مشید درود بند کر اللہ اگر مے ہو گنہگار آس بد بس بہس مشید پت مشید ون نبی چھو زان کہین اگر مے ہو گنہگار آس بد بس بہس ون نبی سن دیوار پت کی خبر نوز باللہ من ذالکا دپن ملائک اگر ژ یہ ونان اس بلا اس نش کیا تارا چھ کھوڑ کن کا ہوئی دہر یل چانی قبر ہا بنی جہنم کیو کھڑو مزاق کھڑ کیا سن شیخ الارمان ترجم کر رسول خدا سن حدیث فرماون فرماون کیا سن قبر چھ کیا سن قبر چھ جنت مار بنا کیا سن ہاشو قبر بنا سیا شاہ شیخ الارمان رحمت اللہ علیہ فرمو فرماون کیا سن قبر چھ پوش زن شہر کیا سن قبر چھ سیا شاہ کہ ہم گئی صاحب جانے میرے کہ ہم گئی زیر کاروان اسلامی بھی امہ موجب تحریک بنا تاکہ
سٲنِس یَتھ پِروارِ منٛز کَشمیٖرَس منٛز ژونُک شراب مِٹاونہٕ خٲطرٕ، بُرٲیی مِٹاونہٕ خٲطرٕ، ڈرٛگٕس مِٹاونہٕ خٲطرٕ بیٚیہِ اَکھ تحریٖک، مُنظم تحریٖک بَناوٕنۍ، ییٚمہِ خٲطرٕ أسۍ دۄہراو تُہۍ تہِ، بہٕ تہِ، لۄکٕٹۍ تہِ، بٔڑۍ تہِ، جوان تہِ، سانہِ ماجہِ بیٚنہِ کورِ دۄہراو کوٗشِش کَرو کہِ سٲنۍ پِروار ٲس پٔزۍ پٲٹھۍ ؤلِیَن ہِنٛز سرسٔری، ییٚتہِ ٲس نہٕ یہِ گَریو جاداد کٲنٛسہِ، یہِ چھِ سانٮ۪ن ؤلی قبلَن ہِنٛز میٖراث، أتھۍ راش کَرنہٕ خٲطرٕ چھُ کاروان اِسلامی درٛامُت روان دَوان وٕنکٮ۪س ییٚمِچ اَمِکۍ یِم زَن بٲنی چھِ أمیٖر اعلیٰ پیٖرِ طریٖقت رحمتِ شریعت الحاج حضرت علامہ مولانا غلام رسول حامی صٲب، تِم چھِ وٕنکٮ۪س عُمرہَس پٮ۪ٹھ عُمرُک فرٲیض انجام دِوان، نَتہٕ آسَن تِم تہِ یَتھ مجلِسہِ منٛز موجوٗد، مگر بہٕ چھُس معذرت خواہ تِمَن عالمِ دیٖنَن ہُنٛد یِمَن وٕنکٮ۪س ٹایم آو نہٕ بولُک کینٛہہ، تِمَن منٛز چھِ حضرت مولانا طارق احمد قادری صٲب تۄہہِ برونٛہہ کَنہِ موجوٗد، حضرت علامہ مولانا غلام حسن بٹ صٲب تِمَن آو نہٕ ٹایم کینٛہہ، حضرت مولانا عادل حسین قادری صٲب تِم چھِ وٕنہِ موجوٗدٕے ییٚتی، بہٕ چھُس یِمَن معذرت خواہ اگر ٹایم مِلیو اِنشاء اللہ تعالیٰ تۄہہِ تہِ دِمو ٹایم، مگر أسۍ چھِ وقتَس قدر کٔرِتھ اِنشاء اللہ تعالیٰ ٹھیٖک 5 بجے کَرو أسۍ اَصٕل اِنشاء اللہ تعالیٰ، مگر کوٗشِش کَرو کہِ یہِ تہِ کَم کَم ٹایم اَتھ منٛز چھِ أسۍ کوٗشِش کَران کہِ سۄ کَتھ واتہِ تۄہہِ تانۍ کہِ ییٚمہِ سۭتۍ خۄش گژھِ خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ تعالیٰ علیہ وسلم، مگر گُزٲرِش حضرت علامہ مولانا الحاج ولی محمد رضی صٲبَس کہِ یہِ حظ چھُ بَنڈپوٗرۍ علاقہٕ، یہِ حظ چھُ اعتِقٲدۍ علاقہٕ، یہِ حظ چھُ ییٚتہِ حظ چھِ پرٛٮ۪تھ کُنہِ گامَس یَتھ حظ یَتھ گامَس منٛز تہِ یہِ حظ چھُ سُہ عظمت وول تہٕ شان وول گام یَتھ حظ یَتھ باغ باز جامعہ نیبرٕ کَنی أکِس ؤلی کامہِ سٕنٛز زِیارت، یَتھ حظ اوس اکھ آب اکھ پھٲلیومُت، زِیارتَن پٮ۪ٹھ گژھُن چھُنہٕ جٲیِز کینٛہہ، اوٚن موضوٗع یُس زَن مےٚ چھُ تھوٚمُت عصمتِ اولیا، اَو سۭتۍ عصمتِ اولیایی کامِلین قرآن حدیٖث کہِ روشنی مےٚ اِنشاء اللہ تعالیٰ، کیاہ چھِ عظمت سانٮ۪ن ؤلی کامٮ۪ن ہِنٛز، اگر مےٚ ناچیٖزَس ٹایم آو اِنشاء اللہ تعالیٰ کُنہِ ساتہٕ تۄہہِ برونٛہہ کَنہِ بیان کَرنُک کَرو، مگر یِمَن چھُس بہٕ گُزٲرِش کَران حضرت یِم حظ چھِ تِم عاشقانِ رسول صلی اللہ تعالیٰ علیہ وسلم، یِمَن حظ ووت صُبح پٮ۪ٹھ چٲنِس اِنتِظارَس کہِ یِم کَرَن بیان کینٛژھا تہٕ أسۍ بوزو، بیٚیہِ حظ چھِ واریاہ بیمارو دعا خٲطرٕ ووٚنمُت، تۄہہِ حظ چھُو حجُک فریٖض انجام تہِ کوٚرمُت، حاجَس مُتعلِق فرمو رسول کاینات صلی اللہ علیہ وسلم فرمووُن، ییٚلہِ یہِ کعبہٕ زِیارت کٔرِتھ واپَس چھُ یِوان، مدیٖنہِ زِیارت کٔرِتھ واپَس چھُ یِوان، ژَتجِہَن دۄہَن چھُ یِمَن دُعا قبوٗل آسان، اَتھ چھُ اِشابہٕ تھاوان ذاتہِ پاکہِ حضرتی اللہ اجل شانہوٗ، تُہۍ حظ چھُو اللہ تعالیٰ نوٲزمٕتۍ یِمَن بٮ۪مارَن ہِنٛدِ خٲطرٕ کٔرٕو دُعا، ییٚتہِ چھُ اَسہِ جاوید صٲب اَرگامُک سٹے باڈی پٮ۪ٹھ، تٔمِس چھُ مول بٮ۪مار، تٔمِس تَمہِ خٲطرٕ کٔرٕو